سوال چھُ سٲنِس جوانس کران، قسم چھُم زمانُک، إن الإنسان لفي خسر۔ قسم چھُم زمانُک، انسان چھُ خسارس اندر، سوائے ژورِ قٕسمٕکۍ تِم لوٗکھ یِمن نہٕ خسارٕ چھُ۔ ایمان انن وٲلۍ، عملِ صالح کرن وٲلۍ، حقٕچ تربیت، حقس پٮ۪ٹھ پکن وٲلۍ تہٕ باقین لوٗکن وصیحت کرن وٲلۍ، صبرس پٮ۪ٹھ پکن وٲلۍ تہٕ صبرٕچ تلقین کرن وٲلۍ۔ ؤنِو، یہِ کمہِ سورہ مبارکُک ترجمہٕ چھُ؟ کٲشِر پٲٹھۍ اوسُکھ ونان یا اردو پٲٹھۍ؟ اکھ چھُ دپان سورہ مریم، بیٛاکھ چھُ دپان کیٛاہ تام سورہ کہف، بیٚیہِ دوٚپ مےٚ چھَنہٕ پتہٕے۔ یِم چھِ جوان۔ یتھ زمانس اندر یُس علمُک زمان چھُ وٕنکیٚس، وٕنہِ تہِ آسہِ امام پران والعصر إن الإنسان، والعصر إن الإنسان۔ وٕنہِ چھَنہٕ پتہٕے تشدید کتھ چیٖزس چھُ ناو، اخفاء کیٛاہ گوٚو، اقلاب کیٛاہ گوٚو۔ اور ییٚتہِ وننہٕ آو إلا الذين آمنوا، مگر ییٚتہِ چھُ ونان إلى الذين آمنوا۔ اگر أمِس بچہِ صبحٲے 7:30، 6 بجہِ نرسریُک بچہِ چھُ پٮ۪وان تھوٚد تُلُن، امہِ پتہٕ چھُس پٮ۪وان کٲنٛسہِ اُستادس نِش نیُن، سکوٗل نیُن، پننہِ گاڑِ منٛز نِوان تہِ، پننہِ گاڑِ منٛز انان تہِ۔ پتہٕ اگر اکھ محلہٕ دوٗر آسہِ درسگاہ، دپہِ نہ، اورٕ چھُنہ ہوٗنۍ، اورٕ چھِ ہوٗنۍ، أسۍ سوزہون نہٕ پنُن بچہِ درسگاہ کینٛہہ، کیازِ کہِ اتہِ چھِ ہوٗنۍ یِمن کھٮ۪وان۔ سکوٗلس چھِنہٕ ہوٗنۍ کھٮ۪وان کینٛہہ، سکوٗلس چھِنہٕ ہوٗنۍ لاران کینٛہہ، مگر درسگاہ چھِ ہوٗنۍ لاران۔ کیٛاہ چھُ یہِ سون مول تھاوان پننِس بچہِ سٕنٛدِ مستقبل خٲطرٕ بنٲیِتھ؟ ییٚمہِ ساتن پگاہ یہِ مول مران چھُ، یہِ چھُ پتہٕ مولوی صٲبس فون کران، ولہٕ مےٚ گُزریو مول تہٕ پر ییٚمِس جناز۔ مگر ہر کٲنٛسہِ مٲلِس گژھِ نیٚچوٗ پنُن تیار آسُن۔ ییٚمہِ ساتن مول مرِ، نیٚچوٗ گژھِ کرُن اللہ اکبر۔ ییٚمہِ ساتن سُہ تکبیٖر پرِ، پتہٕ پرِ دعا، اللهم اغفر له وارحمه وعافه واعف عنه۔ ییٚمہِ ساتن پرِ یہِ دعا، یہِ آسہِ أمِس یِمو دِلچو رگو سۭتۍ، دِلچہِ گہرٲیی سۭتۍ آسہِ یِم الفاظ پران، تمہِ ساتن ودان ودان رب العالمین بوزِ ضروٗر أمِس اولاد سُنٛد یہِ دعا پننِس مٲلۍ سٕنٛدِس حقس منٛز۔ مےٚ وُچھ اوترٕ اکھ ویڈیو اکھ، پاگل اوس نفرا اکھ گوٚمُت، جوانا اکھ گوٚمُت، فری فایر تہٕ پب جی گِنٛدۍ گِنٛدۍ، اور سُہ اوس پتہٕ کران کٲم، تٔمۍ اوس چپنہِ کھۄر تُلمُت، چپنہِ کھۄر۔ أتھۍ اوس دپان، "مارو، مارو"، یعنی مارُن سُہ، لگاو سُہ ٹاس یپٲرۍ یپٲرۍ، اور یِتھے پٲٹھۍ اوس سُہ، تٔمِس اوس پتہٕ دٮ۪ماغٕے روومُت۔ ییٚلہِ انسان یہِ کرِ، أمۍ سُنٛد اختتام چھُ پتہٕ تی گژھان، کیازِ نبی صلی اللہ علیہ وسلم فرموو، "انما الاعمال بالخواتیم"، عملن ہُنٛد دارمدار چھُ اختتامس پٮ۪ٹھ۔ يا أرحم الراحمين ارحم حالنا، يا أكرم الأكرمين، يا أجود الأجودين۔ سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم۔ آمين يا رب العالمين۔ رضينا قسمة الجبار فينا، لنا علم وللجهال مال، فإن المال يفنى عن قريب، وإن العلم باق لا يزال۔ تمام قسمٕکۍ تعریف اللہ تعالیٰ ہس کُن، ییٚمۍ رب العالمینن واریاہ مدت گُزرنہٕ پتہٕ یتھ مسجد شریفس اندر اسہِ بیٚیہِ اکہِ پھِرِ جمع گژھنُک توفیق عطا کوٚر، یُس رب العالمین سون معبود برحق چھُ، ییٚمۍ اللہ تعالیٰ ہن کُنہِ معاوضہٕ ورٲے أسۍ مسلمان گرو اندر چھِ پٲدٕ کٔرمٕتۍ، ییٚمۍ اللہ تعالیٰ ہن بے شمار انعام تہٕ احسانات اسہِ عطا چھِ کٔرمٕتۍ، یِمن تمام احساناتن تہٕ انعاماتن اندر ساروی کھۄتہٕ بوٚڑ انعام تہٕ احسان چھُ رۄبہٕ سٕنٛدِ طرفہٕ اسہِ کہِ أسۍ چھِن بنٲومٕتۍ مسلمان۔ ساروی کھۄتہٕ بوٚڑ احسان تہٕ انعام چھُ رب العالمین سٕنٛدِ طرفہٕ اسہِ، أسۍ چھِن مسلمان گرو اندر پٲدٕ کٔرمٕتۍ۔ ساروی کھۄتہٕ بوٚڑ احسان تہٕ فضل چھُ اللہ تعالیٰ سُنٛد کہِ أسۍ چھِن تتھ دعوتس سۭتۍ منسلک تھٲومٕتۍ، یۄس دعوت حق، یۄس سۄ دعوت، یتھ دعوتس کُن انبیاء کرام علیہم الصلوۃ والسلامو ہمیشہ کوشش چھِ کٔرمٕژ، "ولقد بعثنا فی کل امۃ رسولا ان اعبدوا اللہ واجتنبوا الطاغوت"۔ اور ییٚمۍ اللہ تعالیٰ ہن امہِ ورٲے بیاکھ بوٚڑ بارٕ فضل، بوٚڑ بارٕ انعام، بٔڑ بارٕ منت چھِ عطا کٔرمٕژ، سُہ گوٚو کہِ أسۍ بنٲیِن تٔمِس پیغمبر سٕنٛدۍ اُمتی، یِم سید المرسلین، امام الانبیاء، خاتم النبیین، محمد رسول اللہ صلی اللہ علیہ وسلم، یِم ییٚمہِ کائناتٕکۍ ٲخری نبی، ٲخری رسول چھِ، یِمن پتہٕ نہٕ نہ کانٛہہ نبی تہٕ نہ کانٛہہ رسول یِیہِ۔ اور أمِس پیغمبر سٕنٛدۍ اُمتی بنٲیِن أسۍ۔ لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ مومنن پٮ۪ٹھ تھٲوٕن منت۔ کُنہِ منتس ووٚن نہٕ اللہ تعالیٰ ہن، کُنہِ احسانس ووٚن نہٕ اللہ تعالیٰ ہن، مےٚ کٔرمو منت عطا۔ کُنہِ نعمتس ووٚن نہٕ اللہ تعالیٰ ہن، مےٚ تھوٚومو منت، مےٚ کوٚرمو احسان۔ اکھ منت، اکھ نعمت، یتھ اللہ تعالیٰ ہن فرمو، مےٚ تھوٚومو منت، تۄہہِ اندر کوٚرُم مبعوث محمد رسول اللہ صلی اللہ علیہ وسلم۔ سانہِ طرفہٕ سوٗزِن رُدٕ قطرن تہٕ سیٚکہِ دانن برابر نبی علیہ الصلوۃ والسلامن پٮ۪ٹھ درود السلام۔ کیازِ درود سوزُن چھُ عبادت، درود السلام سوزُن چھُ عبادت۔ ییٚمِس کانٛہہ مُشکِل آسہِ، غم آسہِ، پریشٲنی آسہِ، سُہ پٔرِن کثرت سان درود بحضور سرور کائنات، سید المرسلین، امام الانبیاء، خاتم النبیین، محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ سٲری ہم، سٲری غم، سارے پریشٲنی، سٲری حاجات کرٮ۪س اللہ تعالیٰ انشاءاللہ عطا۔ حمد و ثنا، درود و سلام پتہٕ یتھ مختصر وقتس اندر کرٕ بہٕ کینٛہہ نقطہٕ تۄہہِ برونٛٹھ کنہِ بیان، ییٚمہِ حوالہٕ دورِ حاضرس اندر دینی تعلیٖم ہٕنٛز اہمیت تہٕ افادیت۔ یتھ زمانس اندر علم ہیٚچھُن، دیٖن ہیٚچھُن، امِچ کۭژاہ اہمیت چھِ۔ ییٚلہِ کہِ زن أسۍ وٕچھان چھِ، واریاہ چھِ جہلتس کُن گژھان، دیٖن اسلام نِش دوٗرن، تمہِ طریٖقہٕ نِش دوٗرن، یُس طریٖقہٕ یتھ کائناتس ترٛوو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہاو۔ اور تِمو فرمو، یدرس الاسلام کما یدرس الشیء الثوب۔ یِتھ پٲٹھۍ پلو پرٛون چھُ گژھان یا پلوُک نقشہٕ، پلوُک سُہ ڈیزائن پرٛون چھُ گژھان، مِٹان چھُ، یِتھے پٲٹھۍ ہسا گژھِ پرٛون اسلام۔ نبی صلی اللہ علیہ وسلم فرمو، حتی لا یدری ما صیام ولا صلاة ولا نسک ولا صدقہ۔ پتہٕ روزِ نہٕ پتہٕے نماز کیٛاہ گٔے، روزٕ کیٛاہ گٔے، قربٲنی کیٛاہ چھِ، صدقہٕ کیٛاہ گوٚو۔ یعنی یہِ واتہِ حالت، کٲنٛسہِ آسہِ نہٕ پتہ نماز کیٛاہ چھِ۔ نبی کریم صلی اللہ علیہ وسلم فرمو، یہِ چھِ اکھ چین اکھ، اسلام چھِ اکھ سۄ ہٲنکل اکھ۔ امہِ ہٲنکلہِ منٛز چھُ اکھ اکھ پوو ژلان نیٖرِتھ، اکھ اکھ پوو نیران نٮ۪بر، ٲخری یُس پوو روزِ، سۄ روزِ نماز۔ نبی صلی اللہ علیہ وسلم فرمو، یِتھ پٲٹھۍ پلو پرٛون چھُ گژھان، امیُک نقشہٕ، امیُک یُس زن ڈیزائن اتھ پٮ۪ٹھ ترٲیِتھ چھُ آسان، سُہ پرٛون چھُ گژھان، سُہ مِٹان چھُ، یِتھے پٲٹھۍ گژھِ کم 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 کم، اور لوٗکن آسہِ نہٕ پتہٕ پتہٕے نماز کتھ چھُ ناو، نماز کیٛاہ گٔے، روزٕ کیٛاہ گٔے، قربٲنی کیٛاہ چیٖز چھُ، صدقہٕ خٲرات کیٛاہ چھُ۔ ولیسری علی کتاب اللہ عز وجل فی لیلہ۔ أکسٕے رٲژ منٛز یی قرآن کتاب اللہ تھوٚد تُلنہٕ، یعنی یادٕے آسہِ نہٕ کٲنٛسہِ، اکھ حرف آسہِ نہٕ یاد کٲنٛسہِ، اکھ حرف آسہِ نہٕ یاد کٲنٛسہِ۔ نبی صلی اللہ علیہ وسلم فرمو، فلا یبقی فی الارض منہ آیہ۔ دُنیاہس منٛز روزِ نہٕ کٕہٕنۍ تہِ آیت۔ وتبقی طوائف من الناس الشیخ الکبیر والعجوز۔ فرمووُکھ کہِ پتہٕ آسن گرن منٛز کینٛہہ بٕڑٕ، پتہٕ آسن گرن منٛز کینٛہہ بُزرگ انسان، چاہے تِم سانہِ ماجہِ آسن، سٲنۍ مٲلۍ آسن، یقولون، تِم ونن، ادرکنا آباءنا علی هذه الکلمہ، اسہِ حظ چھُ سُہ مالٮ۪ن نِش لوٚبمُت، اسہِ چھُ پننٮ۪ن آباء و اجدادن نِش لوٚبمُت اکھ کلمہٕ، اکھ کلمہٕ، اکھ کلمہٕ۔ سُہ کیٛاہ آسہِ؟ لا الہ الا اللہ، لا الہ الا اللہ، فنحن نقولها۔ لا الہ الا اللہ یوت روزِ، اور أسۍ ہسا پرو پتہٕ یِہوٚے، یعنی بیٚیہِ روزِ نہٕ کِہیٖنۍ تہِ، نہ نماز، نہ زکوٰۃ، نہ صدقہٕ، نہ قربٲنی۔ یہِ واتہِ زمانہٕ اکھ۔ اللہ تعالیٰ بچٲیِن اَسہِ تَمہِ زمانہٕ نِش یَتھ منٛز یہِ حالت آسہِ۔ رب العالمین تھٲیِن اَسہِ تَتھ زمانَس سۭتۍ یَتھ منٛز علم آسہِ، یَتھ منٛز دیٖن آسہِ، یَتھ منٛز تلاوت آسہِ، یَتھ منٛز باقٕے باقٕے چیٖز آسن۔ اور اَمہِ دیٖن ہیٚچھنٕچ کۭژاہ چھِ وۄنۍ ضروٗرت؟ گوٚو ییٚمہِ ساتَن یہِ اکھ اکھ چیٖز نٮ۪بر نیرِ کہِ أسۍ گژھو نہٕ تَتھ زمانَس کُن پَکٕنۍ کینٛہہ، بلکہِ أسۍ گژھو تَمہِ زمانہٕ نِش انشاءاللہ کوٗشِش کَرٕنۍ، أسۍ گژھو بَچِنۍ، أسۍ گژھو کوٗشِش کَرٕنۍ کہِ أسۍ ہیٚچھو کینٛژھا کتاب اللہ منٛز، أسۍ ہیٚچھو کینٛہہ احادیث رسول صلی اللہ علیہ وسلم منٛز۔ مگر آز وٕچھِو تُہۍ، تمام چیٖزن ہٕنٛز چھِ علمیت، دُنیٲوی طور، سیاست، قیادت، باغ، زراعت، دُنیٲوی تعلیٖم، ہر کُنہِ مسلس اندر چھُ اکھ مُسلمان برونٛٹھ برونٛٹھ۔ مگر ییٚمہِ ساتن سُہ علمس متعلق وٕچھان چھُ، دیٖنس متعلق وٕچھان چھُ، اتہِ چھُ یہِ بے خبر۔ یُس اکھ سُہ سون بوے چھُ، سرینگرٕ چھُ غالباً سُہ، سُہ چھُ مایِک ہٮ۪تھ پھیران بازرن منٛز۔ بیٚیہِ چھِ تٔمِس کِتاب کینٛہہ آسان سۭتۍ۔ پتہٕ چھُ سُہ بُنیٲدی کینٛہہ سوال کران۔ مُختٔلِف ڈسٹرکن چھُ سُہ گژھان۔ دُکاندار آسہِ دُکانس پٮ۪ٹھ، وتہِ پکوٕنۍ آسن، وتہِ وتہِ پکان۔ یہِ چھُ یِمن مایکہِ پٮ۪ٹھ ونان، "السلام علیکم، بہٕ کرٕ ہا تۄہہِ دیٖنس مُتعلق کینٛہہ بُنیٲدی سوال۔ اگر تۄہہِ جواب درٛاو، أسۍ ہسا دِمو تۄہہِ کِتاب انعام حوصلہٕ افزٲیی خٲطرٕ۔" مگر بدقسمتی وٕچھِو، أسۍ کتٮ۪تھ چھِ کھڑا؟ سٲنۍ گرٕ، سٲنۍ جوان، سٲنۍ بچہِ، سٲنۍ بُزرگ کتٮ۪تھ چھِ کھڑا؟ اگر دُنیٲوی طور وٕچھو، یِم چھِ واریاہ برونٛٹھ۔ یہِ آو اوترٕ اسلام آباد، اسلام آباد، ییٚتہِ اسلام آباد چھُ، مگر تیُتھ چھُ اسلام آباد۔ سوال چھُ سٲنِس جوانس کران، قسم چھُم زمانُک، ان الانسان لفی خسر۔ قسم چھُم زمانُک، انسان چھُ خسارس اندر، سوائے ژورِ قسمٕکۍ تِم لوٗکھ یِمن نہٕ خسار چھُ۔ ایمان انن وٲلۍ، عملِ صالح کرن وٲلۍ، حقٕچ تربیت، حقس پٮ۪ٹھ پکن وٲلۍ تہٕ باقین لوٗکن نصیحت کرن وٲلۍ، صبرس پٮ۪ٹھ پکن وٲلۍ تہٕ صبرٕچ تلقین کرن وٲلۍ۔ ؤنِو، یہِ کمہِ سورہ مبارکُک ترجمہٕ چھُ؟ کٲشِر پٲٹھۍ اوسُکھ ونان یا اردو پٲٹھۍ؟ اکھ چھُ دپان سورہ مریم، بیاکھ چھُ دپان کیٛاہ تام سورہ کہف، بیٚیہِ دوٚپ مےٚ چھَنہٕ پتہٕے۔ یِم چھِ جوان۔ یتھ زمانس اندر یُس علمُک زمان چھُ وٕنکیٚس، وٕنہِ تہِ آسہِ امام پران والعصر ان الانسان، والعصر ان الانسان، وٕنہِ چھَنہٕ پتہٕے تشدید کتھ چیٖزس چھُ ناو، اخفا کیٛاہ گوٚو، اقلاب کیٛاہ گوٚو۔ اور ییٚتہِ وننہٕ آو الا الذین آمنوا، مگر ییٚتہِ چھُ ونان الا الذین آمنوا۔ بدقسمتی، وۄنۍ ٲس قرآنٕچ کتھا، ییٚلہِ ترجمہٕ وۄنۍ قرآنُک وننہٕ آو، ون سا، یہِ کمہِ سوٗرُک ترجمہٕ چھُ؟ پتہٕے چھَنہٕ۔ نمبر 2، أمۍ کوٚر سوال، خاتم النبیین کیٛاہ گوٚو تہٕ خاتم النبیین کُس چھُ؟ جوابٕے چھُنہٕ نیران۔ ستن یا ٲٹھن نفرن چھُ تٔمۍ تتھ منٛز تِمن 7 منٹن یا 8 منٹن کلپہِ اندر اسلام آبادس اندر سوال کوٚرمُت، خاتم النبیین کٔمِس چھِ ونان؟ دۄن یا ترٛٮ۪ن چھُ درٛامُت، خاتم النبیین گوٚو ٲخری نبی، ٲخری نبی محمد رسول اللہ، یِمن پتہٕ نہ کانٛہہ نبی یِیہِ، نہ کانٛہہ رسول یِیہِ۔ اور ییٚلہِ پتہٕ سانٮ۪ن سکوٗلن اندر مرزٲے بچہِ چھِ آسان پران مختلف پرائیویٹ سکوٗلن منٛز، ییٚلہِ تِم تتہِ تِمن پنٕنۍ دعوت دِوان، سانٮ۪ن بچن چھنہٕ پتہ آسان ٲخری نبی، ٲخری رسول، خاتم النبیین، امیُک مطلب کیٛاہ گوٚو؟ تِم چھِ دپان مرزا احمد قادیانی، یہِ تہِ چھُ پیغمبر، یِم تہِ چھِ مسلمان۔ نہ، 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 مرزٲے چھِنہٕ مسلمان کینٛہہ، مرزٲے چھِ کٲفِر۔ ییٚمِس شخصس نہٕ وۄنۍ یہِ پتہٕے آسہِ خاتم النبیین کیٛاہ گوٚو، أمِس کتہِ ترِ فکرِ مرزا غلام احمد قادیانی یہِ کُس اوس؟ لہذا یتھ زمانس اندر چھُ ضروٗرت مسلمان بچن، یتھ گامس اندر درسگاہ آسہِ چلان، ادارٕ آسہِ چلان، عالم آسہِ پرناوان، اور سُہ گژھِ أمِس عٲلمس نِش، سُہ پرِ۔ نبی کریم صلی اللہ علیہ وسلمو فرمو، یُس یہِ علم چھُ، امہِ سۭتۍ چھُ تۄہہِ معرفت ربانی، اللہ تعالیٰ سٕنٛز پہچان حٲصِل گژھان۔ ہنٛگہٕ تہٕ منٛگہٕ کتہِ گژھِ أکِس انسانس، أکِس شخصس دپو، چون رۄب کُس چھُ؟ أمِس کتہِ گژھِ پتہ میون رۄب چھُ اللہ تعالیٰ؟ یہِ کتہِ ترِ أمِس فکرِ میون رۄب چھُ اللہ تعالیٰ؟ اللہ تعالیٰ ہن فرمو، تُہۍ کِتھ پٲٹھۍ پرٛزنٲیِن پنُن اللہ؟ فاعلم انہ لا الہ الا اللہ، علم ہیٚچھنہٕ سۭتۍ، سبق پرنہٕ سۭتۍ، درسس منٛز بیہنہٕ سۭتۍ۔ اتی ترِ تۄہہِ فکرِ سون رۄب چھُ اللہ تعالیٰ۔ ییٚلہِ قبرِ منٛز أکِس مُسلمانس سوال چھُ گژھان، من ربک، چون رۄب کُس؟ وما دینک، چون دین کیٛاہ؟ ومن نبیک، چون نبی کُس؟ مگر ییٚلہِ نہٕ أمۍ فاعلم انہ لا الہ الا اللہ، دُنیاہس منٛز آسہِ نہٕ أمۍ زونمُتُے میون رۄب کُس چھُ۔ یہِ آسہِ دپان خۄدا بر خلق تہٕ خلق بر خۄدا۔ یہِ آسہِ دپان پرٛٮ۪تھ کُنہِ چیٖزس منٛز چھُ رۄب۔ یہِ آسہِ دپان کہِ رب العالمینس متعلق آسہِ تشبیہ دِوان، یُتھ چھُ رۄب، ہُتھ چھُ رۄب، مگر أمِس آسہِ نہٕ پتہٕے کہِ اللہ تعالیٰ کیٛاہ چھُ۔ واریاہن چھُ کنسپٹ یہِ، اللہ تعالیٰ بچٲیِن، رۄب چھُ خانہ کعبس منٛز نعوذ باللہ دفن۔ یِتھ پٲٹھۍ تِمن تصور چھُ، کُنہِ درگاہہِ پٮ۪ٹھ چھُ کانٛہہ شخص دفن آسان، اتھ درگاہس چھِ امہِ چیٖز سۭتۍ اہمیت۔ واریاہ چھِ یِم حٲج صٲب حج تہِ کرنہِ گژھان، ان پڑھ ماجہِ، سٲنۍ مٲلۍ، تِمن چھِ پتہ آسان شاید اتھ خانہ کعبس منٛز چھُ نعوذ باللہ، نعوذ باللہ اللہ تعالیٰ دفن۔ فاعلم انہ لا الہ الا اللہ۔ زانُن چھُ سون رۄب چھُ اللہ تعالیٰ۔ تُہۍ پرٛزنٲیِو، تُہۍ زٲنِو لا الہ الا اللہ۔ کانٛہہ چھُنہٕ معبوٗد، حقیٖقی معبوٗد اگر چھُ، سُہ چھُ الا اللہ، سوائے اللہ تعالیٰ۔ أمِس رۄبس چھُنہٕ کٕہٕنۍ تہِ شریٖک۔ ییٚمہِ ساتن أکِس انسانس ترِ فکرِ، میون رۄب چھُ اللہ تعالیٰ، یہِ کرِ نہٕ شرک کینٛہہ۔ کیازِ؟ تعرف الاشیاء باضدادها۔ ہر کانٛہہ چیٖز چھُ پننہِ ضدٕ سۭتۍ یِوان پرٛزناونہٕ۔ ییٚلہِ ژٕ پرٛزنایکھ لا الہ الا اللہ، ژےٚ تری پانے فکرِ شرک کیٛاہ گوٚو۔ أکِس انسانس کتہِ ترِ فکرِ تعویٖذ لاگُن چھُ شرک، کٲنٛسہِ برونٛٹھ کنہِ سجدٕ کرُن چھُ شرک، فلٲنۍ چیٖز کرُن چھُ شرک، اور دشہِ گنڈنہِ چھُ شرک، یہِ چھُ شرک۔ أمِس کتہِ ترِ فکرِ ییٚلہِ نہٕ أمۍ توحیٖد آسہِ زونمُت؟ ییٚلہِ یہِ توحیٖد زانہِ، أمِس ترِ پانے فکرِ شرک کیٛاہ گوٚو۔ یہِ زانہِ شرک، أمِس ترِ پانے فکرِ توحیٖد کیٛاہ گوٚو۔ اور یُس زن اکھ انسان رۄبس پرٛزناے، قیامتٕکۍ دۄہ یا قبرِ منٛز جواب دی، میون رۄب چھُ اللہ تعالیٰ، سُہ ہیٚکہِ سُے دِتھ ییٚمہِ دُنیاہس منٛز ہیٚچھمُت آسہِ، ییٚمہِ دُنیاہس منٛز اُستادس برونٛٹھ کنہِ بیوٗٹھمُت آسہِ، ییٚمۍ کٲنٛسہِ مُدرِس سُنٛد درس آسہِ بوٗزمُت، ییٚمۍ شخصن کٲنٛسہِ عٲلمہٕ سُنٛد درس آسہِ بوٗزمُت، پتہٕ آسن لا الہ الا اللہٕچ اہمیت، اللہ تعالیٰ سٕنٛدِس معرفتس مُتعلق آسن علمیت حٲصِل کٔرمٕژ۔ یِہے دپہِ، میون رۄب چھُ اللہ، میون رۄب چھُ سُہ رۄب ییٚمۍ بہٕ پٲدٕ چھُس کوٚرمُت۔ ورنہ تیٚلہِ ہیٚکہِ نہٕ جواب دِتھ، یہِ دپہِ، ہا ہا لا ادری، مےٚ چھَنہٕ پتہ، تُہۍ کیٛاہ چھِو مےٚ پرٛژھان؟ اور امہِ پتہٕ یِیَس دوٚیِم سوال کرنہٕ، دیٖن، ییٚمۍ دیٖنہٕ مُطابق زندگی آسہِ گُزٲرمٕژ، ییٚمۍ دیٖن آسہِ پوٚرمُت، یُس دیٖن آسہِ ہیٚچھان، یِہے دپہِ کہِ میون دیٖن چھُ دیٖنِ اسلام، سُہ دیٖن یتھ دیٖنس مُتعلق رۄب فرماوان، ان الدین عند اللہ الاسلام، سُہ دیٖن یتھ دیٖنس مُتعلق اللہ تعالیٰ فرماوان، الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ یہِ نعمت چھِ اللہ تعالیٰ ہن مکمل کٔرمٕژ حجۃ الوداع کِس موقعس پٮ۪ٹھ محمد عربی صلی اللہ علیہ وسلم ہن۔ ییٚمِس یہِ آسہِ پتہ، سُے دپہِ، میون دیٖن چھُ اسلام۔ اور ترٛیٚیِم، میون نبی چھُ محمد رسول اللہ، ییٚمۍ آسہِ دُنیاہس منٛز کتاب پٔرمٕژ، قرآن پوٚرمُت، احادیث پٔرمٕژ، سیرت رسول پٔرمٕژ، یہِ دپہِ کہِ ہاں، میون نبی چھُ محمد رسول اللہ، ییٚمۍ نہٕ زانٛہہ سیرتُک اکھ ورق تہِ آسہِ کھوٗلمُت، قرآنُک اکھ پیج تہِ آسہِ پوٚرمُت، یہِ دپہِ، تُہۍ کیٛاہ مےٚ پرٛژھان؟ نبی کریم صلی اللہ علیہ وسلم فرمو، ییٚمِس شخصس وۄنۍ سوالن ہُنٛد جواب نیرِ، أمِس کرن اضٲفی ژوٗرِم سوال، دپنس، اے بندٕ، ژےٚ کتہِ یِمن ترٛٮ۪ن سوالن ہُنٛد جواب پتہ؟ من ربک وما دینک ومن نبیک؟ یہِ دپہِ، قرأت کتاب اللہ وآمنت بہ وصدقت بہ۔ مےٚ چھَنا دُنیاہس منٛز پٔرمٕژ اللہ تعالیٰ سٕنٛز کتاب؟ مےٚ پوٚر قرآن، تتھ پٮ۪ٹھ اوٚنُم ایمان، تمِچ کٔرٕم تصدیق۔ تٔتھۍ منٛز لوٚب مےٚ میون رۄب چھُ اللہ، میون دیٖن چھُ اسلام، میون نبی چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمۍ نہٕ وۄنۍ کِتاب آسہِ پٔرمٕژ، بہٕ آسہِ للہ۔ أسۍ چھِو تۄہہِ وٕنکیٚس ییٚتٮ۪س ہر کٲنٛسہِ مسلمانس بلا لحاظ مسلک، حسدٕ ورٲے، تعصب ورٲے، تعصبٕچ عٲنکھ کڑو نٮ۪بر۔ اگر کانٛہہ مسلمان جوان وٕنکیٚس کھڑا چھُ گژھان، یہِ چھُ دپان، ؤلِو بہٕ ہیٚچھناوہو تۄہہِ فاعلم انہ لا الہ الا اللہ کیٛاہ گوٚو۔ اگر یہِ وُنہِ عٲنکھ یہِ تعصبٕچ تھٲو نا، یہِ چھُ اہل حدیثن ہُنٛد درسگاہ۔ اتہِ ہیٚچھناین اہل حدیثیت، اتہِ ہیٚچھناین فلٲنۍ چیٖز، سُہ ہیٚکہِ نہٕ زٕہٕنۍ تہِ ہیٚچھِتھ۔ یہِ کٔڑِو تُہۍ نٮ۪بر۔ کیٛازِ باقٕے معاملاتن اندر چھُ اَسہِ اتحاد۔ باقٕے نٮ۪برٕ کنہِ رِشتہٕ تہِ أسۍ الحمدللہ اصٕل پٲٹھۍ کران اورٕ یورٕ، تجارت تہِ اصٕل پٲٹھۍ اورٕ یورٕ، باقٕے چیٖز تہِ اصٕل پٲٹھۍ، ہمسایہ گری تہِ الحمدللہ ٹھیٖک، مگر سوائے چھُ مسجد منٛز ییٚلہِ گژھُن نہ، یہِ چھِ یِہٕنٛز، یہِ چھِ یِہٕنٛز درسگاہ، یہِ گوٚو یِہُنٛد، یہِ گوٚو یِہُنٛد۔ لہذا ضروٗری چھُ از یتھ زمانس اندر، یتھ دورس اندر أسۍ ہیٚچھو دیٖن اسلام، أسۍ ہیٚچھو سُہ دیٖن، أسۍ ہیٚچھو سُہ علم، ییٚمہِ سۭتۍ أکِس انسانس شوٗب چھِ۔ یہِ اتے ترٮ۪س فکرِ میون رۄب کُس چھُ۔ دوٚیِم پوینٹ کہِ یۄس عبادت أسۍ کران چھِ، عبادت کرنہٕ برونٛٹھ گژھِ أکِس بندس آسُن پتہ، یۄس یہِ عبادت بہٕ کرٕ، یہِ کِتھ پٲٹھۍ بہٕ کرٕ۔ اکثر چھِ ونان، ہے، کُنہِ پٲٹھۍ گژھِ نمازِ سجدٕ یُن دِنہٕ۔ نہ۔ أکِس شخصس دپو، ون سا گوٚبرا، ون سا بایہِ میانہِ، ژٕ چھُکھ یہِ نماز پران، یہِ نماز چھُکھ ژٕ ییٚمہِ طریٖقہٕ پران، ژےٚ چھُتھا کانٛہہ کِتابا اتھ متعلق مطالعہ کٔرمٕژ؟ ژےٚ چھُتھا زانٛہہ حدیث مبارکہ پننیو أچھو بخاری شریف منٛز وُچھمُت کتاب الصلاتس اندر کہِ نبی علیہ الصلوۃ والسلام ییٚمہِ ساتن شروع ٲسۍ نماز کران، تِم کِتھ پٲٹھۍ ٲسۍ کران؟ زانٛہہ چھُتھا کوٚرمُت؟ اَسہِ کِتھ پٲٹھۍ چھِ نماز ہیٚچھمٕژ؟ أسۍ آے مسجد منٛز، یِہُنٛد غلبہٕ اوس، یتھ منٛز یِتھ پٲٹھۍ طریٖقہٕ اوس، اَسہِ پٔر تِتھ پٲٹھۍ نماز، یِتھے پٲٹھۍ روٗز یہِ رِوٲیتی طور برونٛٹھ برونٛٹھ۔ پتہٕ چھَنہٕ آسان پتہٕے کہِ تکبیٖرِ تحریٖمہ پتہٕ مےٚ کیٛاہ چھُ پرُن۔ اور بیٚیہِ تہِ چھِ أسۍ وُنہِ تِمٕے کینٛہہ مسنوٗن کلمات یِم زن چھِ سبحانک اللہم و بحمدک، امہِ ورٲے کوٚر نہٕ اَسہِ بیٚیہِ کانٛہہ دعاوٕے یاد۔ یۄس دعایہِ استفتاح، ییٚمہِ سۭتۍ أسۍ نماز کھولان چھِ، یتھ أسۍ نمازِ ہٕنٛز کُنٛز چھِ ونان، یہِ چھَنہٕ سبحانک اللہم ہٕے یوت کینٛہہ، بلکہِ مختلف دعا چھِ ہیٚچھنٲومٕتۍ امہِ خٲطرٕ محمد رسول اللہ۔ تِم کتہِ ہیٚچھو أسۍ؟ تِم ہیٚچھو أسۍ ییٚتھۍ درسگاہس اندر، تِم ہیٚچھو أسۍ مسجد منٛز، تِم ہیٚچھو أسۍ کٲنٛسہِ عالمس نِش برونٛٹھ کنہِ بِہِتھ۔ اللہ تعالیٰ فرماوان، یۄس تُہۍ عبادت کران چھِو، فاذکروا اللہ کما علمکم ما لم تکونوا تعلمون۔ تُہۍ کٔرِو اللہ تعالیٰ سُنٛد یاد، تُہۍ کٔرِو رۄبہٕ سٕنٛز عبادت، یِتھ پٲٹھۍ تۄہہِ ہیٚچھناونہٕ آیوٕ۔ ییٚلہِ نہٕ اَسہِ پتہٕے ٲس، أسۍ کِتھ پٲٹھۍ آیہِ ہیٚچھناونہٕ؟ أسۍ کِتھ پٲٹھۍ کرو عبادت؟ لہذا اوے گوٚو باب امام بخاری رحمت اللہ علیہ فرمووُن کہِ باب العلم قبل القول والعمل۔ سُہ باب، سُہ چیپٹر، سُہ مضموٗن، ہر کُنہِ عمل کرنہٕ برونٛٹھ، ہر کُنہِ کتھ کرنہٕ برونٛٹھ، امہِ کتھِ ہُنٛد علم گۄڈٕنیتھ حٲصِل کرُن، امہِ عملہِ ہٕنٛز گۄڈٕنیتھ علمیت حٲصِل کرٕنۍ، ادٕ ہٮ۪کو أسۍ کانٛہہ عمل کٔرِتھ۔ لہذا ییٚمہِ ساتن أسۍ نماز پرو، نماز پرنہٕ برونٛٹھ چھُ اَسہِ ہیٚچھُن یہِ نماز کِتھ پٲٹھۍ چھِ پرٕنۍ۔ نماز پرنہٕ برونٛٹھ چھُ ہیٚچھُن یہِ نماز کِتھ پٲٹھۍ چھِ پرٕنۍ۔ حج کرنہٕ برونٛٹھ چھُ ہیٚچھُن حج کِتھ پٲٹھۍ چھُ کرُن۔ روزٕ تھاونہٕ برونٛٹھ چھُ روزٕ کِتھ پٲٹھۍ چھُ تھاوُن۔ زکوٰۃ دِنہٕ برونٛٹھ چھُ ہیٚچھُن زکوٰۃ کِتھ پٲٹھۍ چھُ دیُن، کتھ چیٖزس چھُ زکوٰۃ کھسان۔ لہذا یِمن سارنٕے چیٖزن ہُنٛد خیال تھاوو أسۍ۔ اور نبی کریم صلی اللہ علیہ وسلم یہِ اتھ متعلق چھُنہ فرمومُت کہِ علم والٮ۪ن سۭتۍ کوٗتاہ چھُ اللہ تعالیٰ محبت تھاوان، من یرد اللہ بہ خیرا یفقہہ فی الدین۔ ییٚمِس سۭتۍ اللہ تعالیٰ بھلٲیی چھُ یژھان کرُن، ییٚمِس سۭتۍ اللہ تعالیٰ خٲر چھُ یژھان کرُن، اللہ تعالیٰ چھُ تٔمِس دیٖنُک سمجھ عطا کران، دیٖنُک فہم عطا کران۔ تُہۍ وٕچھتو آز کیٛاہ رۄب چھُ اَسہِ سۭتۍ خٲر کران؟ اگر أسۍ دیٖن ہیٚچھنہٕ خٲطرٕ چھِنہ کُنہِ جایہِ گژھان، اَسہِ چھُ چلان تبیان یجبیٲرِس اندر۔ اتھ تبیانس گوٚژھ نہٕ أکِس جوانس رُکاوٹ بنُن کہِ ژوٗنٛٹھۍ گٔے تیار۔ اتھ تبیانس گژھنہٕ خٲطرٕ گوٚژھ نہٕ أکِس انسانس رُکاوٹ بنُن پنُن تجارت۔ شامہٕ پٮ۪ٹھ آسہِ کُنہِ ساتن کلاس، دُکانس پٮ۪ٹھ بیٚہوان، باقٕے جاین بیٚہوان اور گپ شپ کران، تِتھ پٲٹھۍ پنٕنۍ زندگی ضایع کران موبایلن تہٕ گیمن تہٕ باقٕے باقٕے چیٖزن اندر، ییٚلہِ کہِ زن پتہٕ اکھ لڑکہٕ وٕنکیٚس جوان پاگل چھُ گژھان گیمہٕ گِنٛدۍ گِنٛدۍ، اور یہِ چھُ آسان تِتھ پٲٹھۍ گیمہٕ گِنٛدان۔ مےٚ وٕچھ اوترٕ اکھ ویڈیو اکھ، پاگل اوس نفرا اکھ گوٚمُت، جوانا اکھ گوٚمُت، فری فایر تہٕ پب جی گِنٛدۍ گِنٛدۍ، اور سُہ اوس پتہٕ کران کٲم، تٔمۍ اوس چپنہِ کھور تُلمُت، چپنہِ کھور، أتھۍ اوس دپان، "مارو، مارو"، یعنی مارُن ژٕ، لگاو ژٕ ٹاس یپٲرۍ یپٲرۍ، اور یِتھے پٲٹھۍ اوس تٔمِس اوس پتہٕ دٮ۪ماغٕے روومُت۔ ییٚلہِ انسان یہِ کرِ، أمۍ سُنٛد اختتام چھُ پتہٕ تی گژھان، کیازِ نبی صلی اللہ علیہ وسلم فرمو، "انما الاعمال بالخواتیم"، عملن ہُنٛد دارمدار چھُ اختتامس پٮ۪ٹھ۔ تُہۍ گِنٛدِو موبایل، تُہۍ گِنٛدِو فری فایر، تُہۍ گِنٛدِو پب جی، یِتھے پٲٹھۍ ہیٚکہِ کٲنٛسہِ موت یِتھ، مگر موت گوٚژھ آسُن سُہ، یُس اوترٕ اوس اکھ عالم عبدالمتین اصغر، پاکستانُک اکھ بوٚڑ بار عالم، صحابن ہُنٛد اوس تذکر کران، سورہ حجراتٕکۍ آیت اوس پران، "لہم مغفرۃ و اجر عظیم"، یہِ آیت اوس پران، "لہم مغفرۃ" پوٚرُن، امہِ پتہٕ پھوریوس نہٕ کِہیٖنۍ، "انا للہ و انا الیہ"۔ ییٚلہِ أمِس رۄب فرمایہِ، ییٚلہِ ژٕ ییٚمہِ دُنیا درٛاکھ، ژٕ کیٛاہ اوسُکھ کران؟ یہِ کیٛاہ دی جواب؟ بہٕ اوسُس پران اللہ تعالیٰ سٕنٛز کِتاب۔ کِتابہِ اندر کیٛاہ اوسُکھ پران؟ بہٕ اوسُس پران صحابن ہُنٛد تذکر، تِمن جلیل القدر صحابن ہُنٛد تذکر۔ "فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا"۔ ہرگاہ تُہۍ تیُتھ ایمان أنِو یُتھ تِمن صحابن ایمان اوس، تُہۍ لٔبِو ہدایت۔ اگر أزکِس أمِس چپنہِ کھور وٲلِس، أمِس موبایل چلاون وٲلِس، ییٚلہِ چون اختتام گوٚو، ژٕ کیٛاہ اوسُکھ کران؟ لہذا یہِ دپہِ، بہٕ اوسُس چپنہِ کھورس تہِ پتہٕ فری فایر گِنٛدان، بہٕ اوسُس پتہٕ پب جی چپنہِ کھورس منٛز تہِ اوس مےٚ سُے اتھِ یِوان۔ اور یاد چھُ تھاوُن، اگر أسۍ پننہِ خٲطرٕ پسند کرو، رۄب گوٚژھ اسہِ سۭتۍ خٲر کرُن، رۄب گوٚژھ اسہِ سۭتۍ بلٲیی یژھُن، تیٚلہِ چھُ ادارس اندر ایڈمِشن نیُن، تیٚلہِ چھُ دیٖن ہیٚچھنہٕ خٲطرٕ بِہُن اُستادس برونٛٹھ کنہِ۔ "من یرد اللہ بہ خیرا یفقہہ فی الدین"۔ نبی صلی اللہ علیہ وسلم فرمو، ییٚمِس سۭتۍ اللہ تعالیٰ خٲر چھُ یژھان، تٔمِس چھُ دیٖنُک سمجھ عطا کران۔ اور نبی کریم صلی اللہ علیہ وسلم فرمو اسہِ، فرمووُکھ، یُس یہِ کُنہِ جایہِ درس چھُ یِوان دِنہٕ، اتھ چھِ فرشتن ہُنٛد اکھ طبقہٕ یِوان، یِم چھِ یِمن پٮ۪ٹھ گیراو کران، اللہ تعالیٰ سٕنٛز رحمت برساوان اور پتہٕ تذکر کران آسمانس پٮ۪ٹھ فرشتن نِش، دپان چھِکھ، اسہِ لٔج جماعتھا اکھ ٲس، سۄ ٲس پران کتاب اللہ، تِم ٲسۍ درس و تدریسُک اہتمام کران، پتہٕ کران چھِ ذکر اللہ تعالیٰ ہس نِش۔ یِم اللہ تعالیٰ ہس أنٛدۍ پٔکۍ فرشتہٕ چھِ آسان، تِمن سارنٕے چھُ خوشخبری بوزناوان، اے میانیو فرشتو، تۄہہِ چھا پتہ، میٲنۍ اکھ جماعت چھےٚ زن بندن ہٕنٛز جماعت، فلٲنۍ مسجد اندر، فلٲنۍ گرس اندر، فلٲنۍ درسگاہس اندر ٲسۍ تِم درس و تدریسُک اہتمام کران، تِمن پٮ۪ٹھ چھُ اللہ تعالیٰ رحمت برساوان، سکینت برساوان، پنُن فضل تہٕ کرم برساوان تِمن پٮ۪ٹھ۔ لہذا مختصر چِٹھۍ آیہِ، یہِ چھُ واریاہ زیوٗٹھ موضوع۔ دورِ حاضرس اندر کۭژاہ چھِ دیٖنی تعلیٖم ہٕنٛز اہمیت۔ ییٚتہِ پریشان اکھ مول چھُ دپان، 4 ؤری گٔے مےٚ بچس، یِم گٔے خراب، یِمن چھُنہٕ مستقبل گوٚو خراب۔ اتھ مستقبلس خٲطرٕ چھُ ہر کانٛہہ پریشان، مگر یُس اصلی مستقبل چھُ، یُس اصلی سون فیوچر چھُ، تتھ متعلق کوٗتاہ چھُ پریشان اکھ مول۔ یہِ چھُ کٲنٛسہِ نتہٕ کٲنٛسہِ ٹیچرس نِش، کٲنٛسہِ نتہٕ کٲنٛسہِ میڈمہِ نِش پننِس بچس تھپھ کران۔ اگر أمِس بچہِ صبحٲے 7:30، 6 بجہِ نرسریُک بچہِ چھُ پٮ۪وان تھوٚد تُلُن، امہِ پتہٕ چھُس پٮ۪وان کٲنٛسہِ اُستادس نِش نیُن، سکوٗل نیُن، پننہِ گاڑِ منٛز نِوان تہِ، پننہِ گاڑِ منٛز انان تہِ۔ پتہٕ اگر اکھ محلہٕ دوٗر آسہِ درسگاہ، دپہِ نہ، اورٕ چھِنہ ہوٗنۍ، اورٕ چھِ ہوٗنۍ، أسۍ سوزہون نہٕ پنُن بچہِ درسگاہ کینٛہہ، کیازِ کہِ اتہِ چھِ ہوٗنۍ یِمن کھٮ۪وان۔ سکوٗلس چھِنہٕ ہوٗنۍ کھٮ۪وان کینٛہہ، سکوٗلس چھِنہٕ ہوٗنۍ لاران کینٛہہ، مگر درسگاہ چھِ ہوٗنۍ لاران۔ کیٛاہ چھُ یہِ سون مول تھاوان پننِس بچہِ سٕنٛدِ مستقبل خٲطرٕ بنٲیِتھ؟ ییٚمہِ ساتن پگاہ یہِ مول مران چھُ، یہِ چھُ پتہٕ مولوی صٲبس فون کران، "ول مےٚ گُزریو مول تہٕ پَر ییٚمِس جناز۔" مگر ہر کٲنٛسہِ مٲلِس گژھِ نیٚچوٗ پنُن تیار آسُن۔ ییٚمہِ ساتن مول مرِ، نیٚچوٗ گژھِ کرُن اللہ اکبر۔ ییٚمہِ ساتن سُہ تکبیٖر پرِ، پتہٕ پرِ دعا، "اللہم اغفر لہ وارحمہ وعافہ واعف عنہ۔" ییٚمہِ ساتن پرِ یہِ دعا، یہِ آسہِ أمِس یِمو دِلچو رگو سۭتۍ، دِلچہِ گہرٲیی سۭتۍ آسہِ یِم الفاظ پرن تمہِ ساتن ودان ودان، رب العالمین بوزِ ضروٗر أمِس اولاد سُنٛد یہِ دعا پننِس مٲلۍ سٕنٛدِس حقس منٛز۔ چھُ مولوی صٲبس دپان، مولوی صٲبس آسان ہپٲرۍ بیٛاکھ پریشٲنی تہِ، سُہ چھُ کران اللہ اکبر، اللہ اکبر، وۄنۍ اگر ہاکھ جناز آسہِ، 3 سیکنڈن چھُ جناز، اللہ اکبر، اللہ اکبر، اللہ اکبر، السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ، ؤتھِو سا نیٖرِو۔ یہِ چھُ آسان جناز، مگر جناز گژھو أسۍ سُہ جناز ہیٚچھِنۍ، یُس جناز ہیٚچھنٲومٕتۍ چھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، مختصر چھُ یہِ کہِ اَسہِ چھُ حضرت علی رضی اللہ تعالیٰ عنہ سُنٛد اکھ شعر، رضینا قسمة الجبار فینا، لنا علم وللجهال مال، فإن المال یفنی عن قریب وإن العلم باق لا یزال۔ رضینا قسمة الجبار فینا۔ سانہِ خٲطرٕ یُس اللہ تعالیٰ ہن مقدرس چھُ تھوٚومُت، تقدیرس چھُ تھوٚومُت، قسمتس چھُ تھوٚومُت، سُہ چھُ سانہِ خٲطرٕ علم۔ رۄبن چھُ سانہِ خٲطرٕ تھوٚومُت بٲگرٲیِتھ، سُہ چھُ علم۔ اَسہِ چھُ حصہٕ آمُت علم مسلمانن۔ وللجهال مال، جہالن خٲطرٕ چھُ اللہ تعالیٰ ہن مال تھوٚومُت۔ فإن المال یفنی عن قریب، مال چھُ عن قریب ختم گژھن وول۔ وإن العلم باق لا یزال، علم چھُ باقی روزن وول، یتھ نہٕ زوال چھُ۔ ژٕ روز گرس اندر، علم چھُے سۭتۍ۔ ژٕ گژھ بازر، علم چھُے سۭتۍ۔ اتھ چھُنہٕ پٮ۪وان صندوق بناوُن، اتھ چھُنہٕ پٮ۪وان لاکر بناوُن، اتھ چھُنہٕ پٮ۪وان بینکس منٛز اکاؤنٹ کھولُن۔ یہِ علم چھُے ژےٚ روزان سیٖنس منٛز محفوظ، یوٚت گژھکھ سُہ توٚت اور تتہِ دِیی ژےٚ یہِ علم فٲیدٕ۔ حضرت امام شافعی رحمۃ اللہ علیہ متعلق یا حضرت علی رضی اللہ تعالیٰ عنہس متعلق یہِ قول تہِ فرماوان کہِ لیس الجمال بأثواب تزیننا، ان الجمال جمال العلم والادب۔ خوٗبصوٗرتی چھنہٕ نٔے پلو لاگنہٕ سۭتۍ، بلکہِ خوٗبصوٗرتی چھِ علمٕچ خوٗبصوٗرتی، ادبٕچ خوٗبصوٗرتی۔ لیس الیتیم الذی قد مات والدہ، یتیٖم چھُنہٕ سُہ ییٚمِس مول مرِ، بلکہِ ان الیتیم یتیم العلم والادب، بلکہِ یتیٖم چھُ سُہ ییٚمِس نہٕ علم، ییٚمِس نہٕ ادب۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ بارٕ یتیٖم۔ امہِ ورٲے تہِ چھِ واریاہ اتھ متعلق شعر یا احادیث یا آیتہٕ، انشاءاللہ کُنہِ ساتن یی موقعہٕ تہِ کرو بیان۔ اللہ تعالیٰ ہس منگو رب العالمین اسہِ دِ علم ہیٚچھنُک توفیق۔ پروردگارا اسہِ دِ علم ہیٚچھنُک توفیق۔ پروردگارا اسہِ دِ دیٖن ہیٚچھنُک توفیق۔ رب العالمین اسہِ دِ دیٖن ہیٚچھنُک توفیق۔ اے عرشہِ والہِ آگہٕ زارٕ پار چھی کران، یُس یتھ مجلس اندر بیمار تٔمِس کر شفا۔ شفایہِ کامل کرُس عطا، شفایہِ عاجل کرُس عطا۔ رۄبا، یِم ییٚمہِ دُنیا درٛٲمٕتۍ تِم کرُکھ مغفور مرحوم۔ رۄبا، تِم ولُکھ پننِس رحمتس اندر، تِم ولُکھ پننِس فضلس اندر۔ اوترٕ گُزریو اسہِ پنُن اکھ ذمہ دار، پنُن اکھ دوست طاریق صٲب بانڈر پوریُک، کہِ یہِ کہِ چھُ تِہُنٛد لۄکُٹ ییٚتٮ۪س معصوٗم بچہِ، کہِ یہِ مٲلۍ سُنٛد یہِ گُزرُن، یہِ سایہِ وۄتھُن، یہِ چھُ زانان پتہٕ سُے قدر مٲلِس ماجہِ ہٕنٛز، ییٚمِس یہِ مول موج راوان چھُ۔ اللہ تعالیٰ ہس کرو زارٕ پار، رب العالمین ییٚمِس بچس تہِ کٔرۍ زِ حفاظت، رب العالمین ییٚمِس بچس کٔرۍ زِ حفاظت، عرشہِ والہِ آگہٕ تٔمِس کر تہٕ مغفرت، پننِس رحمتس اندر والُن۔ 3 رٮ۪تھ برونٛٹھ گُزرے سۄ بچی، أمِس تقریباً 18 لچھ رۄپیہِ لٔگۍ۔ پانس آسہٕ دۄنوَے کِڈنی خراب، 2-3 ؤری ہٮ۪تھ۔ واریاہ مشکلات تُلۍ تِمو۔ اللہ تعالیٰ کٔرِنس تتھ صبرس نعم البدل عطا۔ اے عرشہِ والہِ آگہٕ تٔمۍ سٕنٛدِ قبرِ بناو جنتُک باغ۔ پروردگارا سۄ بچی کرناوُن تٔمِس سۭتۍ جنتس اندر ملاقات۔ ربِ کریمہ منگان چھُ یُس یہِ اولاد پتھ کُن ترٛووُن، یہِ بناوُن تٔمۍ سٕنٛدِ خٲطرٕ صدقہ جاریہ۔ ربِ کریمہ زارٕ پار چھی کران۔ اسہِ چھُ اکھ طالبِ علم، ایٹتھس اوس پران۔ تٔمِس ووت ؤری ہٮ۪تھ، سُہ اوس درسس اندرے اکہِ لٹہِ بِہِتھ، یُتھُے اَسہِ درس مۄکلو دِتھ، نٮ۪ماز لٲج، أمِس آو چکر نٮ۪مازِ دورانٕے، یہِ پیوٚو پتھر۔ اور وۄنۍ اوس ؤری ہٮ۪تھ علاج چلان تہٕ اچانک گٔے راتھ پرابلم، أمِس کوٚرُکھ CT scan، اور امہِ پتن چھُ أمِس نیران کلس، اللہ تعالیٰ بچٲیِن، ٹیومر۔ تہٕ وٕنکیٚس چھُ سُہ چندی گڑھ PGIیس اندر ایڈمٹ۔ اللہ تعالیٰ کرو زارٕ پار، رب العالمین تٔمِس کر شفایہِ کاملہ عطا۔ واریاہ قٲبِل بچہِ اوس سُہ درسگاہس منٛز، رب العالمین منگان چھِ شفایہِ کامل کرُس عطا، شفایہِ عاجل کرُس عطا، پننہِ شفا خانہٕ اندر سوزُس شفا، پننہِ دوا خانہٕ اندر سوزُس دوا۔ رۄبا، آز چھِ سٲری گرٕ وٲلۍ پریشان، سُہ چھُنہٕ کانٛہہ گرٕ ییٚتہِ نہٕ ترٛےٚ ژور دائمی بٮ۪مار چھِ۔ رۄبا، ژٕے چھُکھ شفا کرن وول، سانٮ۪ن بٮ۪مارن کر شفا، ہسپتال کٮ۪ن بٮ۪مارن شفا، گرٕ کٮ۪ن بٮ۪مارن شفا۔ رۄبا، یِم اسہِ گرس اندر بٮ۪مار، تِمن تہِ شفا۔ رۄبا، تِمن کر شفایہِ کامل عطا۔ رۄبا، ژےٚ چھی منگان شفا، ژٕے چھُکھ شفا کرن وول۔ اے عرشہِ والہِ آگہٕ، شفایہِ کامل کر۔ پروردگارا، سارنٕے بٮ۪مارن کر شفایہِ کامل عطا۔ پروردگارا، سانہِ پریشٲنی کاس۔ رۄبا سٲنۍ غم کاس، رۄبا ژٕے چھُکھ غم کاسن وول، ژٕے چھُکھ پریشٲنی دوٗر کرن وول۔ سٲری سانہِ پریشٲنی کر تہٕ دوٗر۔ سٲنۍ یِم زن باغات چھِ، الحمدللہ، اللہ تعالیٰ ہن ترٛوو رحمتِ باران۔ رب العالمین، اتھ پٮ۪ٹھ چھِ أسۍ چون شُکر ادا کران۔ عرشہِ والہِ اگہٕ مزید یِمن رحمتِ بارانٕچ ضروٗرت چھِ، پروردگارا رحمتِ باران کر تہٕ نٲزِل۔ پروردگارا سانٮ۪ن باغاتن کر برکت، سٲنِس زِراعتس کر حفاظت۔ رۄبا ییٚلہِ نِکھ تیٚلہِ نِزِ أسۍ با ایمان۔ پوٚت وقت یہِ کلمہٕ در زبان، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔